کورِ لڑکہٕ یِکوَٹہٕ، اختلاط تہِ مرد و زن۔ ییٚمہِ ساتہٕ مرد و زنٮ۪ن ہُنٛد اختلاط گوٚو، اتھ چھِ علماء دپان، یہِ گوٚو ہوٚکھ گاسہٕ تہٕ نار تھاوُن أکسٕے جایہِ۔ ییٚلہِ ہوٚکھ گاسہٕ تہٕ نار أکسٕے جایہِ لگہِ، یہِ دزِ حظ یہِ گاسہٕ کِنہٕ یہِ بچہِ؟ یہِ دزِ یہِ گاسہٕ۔ ہوٚکھ گاسہٕ تہٕ نار ییٚلہِ أکسٕے جایہِ تھاوون، یہِ گاسہٕ بچہِ نہٕ، یہِ چھُنہٕ محفوٗظ یہِ گاسہٕ کینٛہہ۔ اتھ گاسس لگہِ نار۔ اور یِہوٚے نار لوٚگ اتھ مخلوٗط تعلیٖمی نظامس۔ اتھ مخلوٗط تعلیٖمی نظامس منٛز لوٚگ یِہوٚے نار۔ کوریو تہٕ لڑکو کٔر فرینڈشپ پانہٕ ؤنۍ۔ فرینڈشپ کِس ناوس پٮ۪ٹھ گٔے یِم پتہٕ چکرس تہِ یِکوَٹہٕ۔ یِمو گُزارِ رٲژ تہِ یِکوَٹہٕ۔ یِم نژے تہِ یِکوَٹہٕ۔ یِم گٔے أکِس بیٚیِس جایہِ یِکوَٹہٕ۔ یِم گٔے پکنِکن یِکوَٹہٕ۔ یِم گٔے کمپٹیشنن یِکوَٹہٕ۔ یِم گٔے سیمینارن یِکوَٹہٕ۔ نتیٖجہٕ درٛاو، ییٚمہِ ساتہٕ لڑکس موقعہٕ میلیو تہٕ أمۍ لگٲو تھپھ أمِس کورِ۔ أمۍ کوٚر أمۍ سٕنٛدِس عزتس پٮ۪ٹھ حملہٕ۔ أمۍ کوٚر أمۍ سٕنٛدِس عصمتس پٮ۪ٹھ حملہٕ۔ مخلوٗط تعلیٖمی نظام تہٕ فرینڈشپ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ وجہ امہِ جنسی تشددُک۔ اوے گژھِ تعلیٖمی نظام لڑکن خٲطرٕ الگ آسُن، کورٮ۪ن خٲطرٕ الگ آسُن۔ یُس یہِ اختلاطِ مرد و زن چھُ نا، یہِ چھُ بڑٕ مُشکل۔ ییٚمہِ ساتہٕ أکسٕے کالجس تہٕ یونیورسٹین منٛز کورِ تہٕ لڑکہٕ چھِ، یِم چھِ ہوسٹلن منٛز یِکوَٹہٕ، یِم گٔے شامن سینما گھر تہِ یِکوَٹَے، پارکن منٛز تہِ ژاے یِکوَٹَے، پکنِک اوس گژھُن، یہِ تہِ گٔے یِکوَٹَے، سیمینارن منٛز اوس گژھُن، یہِ تہِ گٔے یِکوَٹَے۔ اہن حظ، تُہۍ ؤنِو، یہِ چھُ گاسہٕ ہوٚکھ تہٕ بیٚیہِ نار یِکوَٹہٕ تھاوُن، اتہِ گژھِ خرٲبی پٲدٕ۔ مٲلِس پرٛژھان، منٛزٕ چھُ سوزان کانٛہہ نفر مسجد 500 رۄپیہِ، ہتہٕ حظ کورِ کٔرۍزِ دُعا، سۄ حظ چندی گڑھ کران ڈگری، تہٕ وۄنۍ کٔرۍزٮ۪س دُعا۔ تہٕ یارٕ، بہٕ کیٛاہ دُعا کرٕ تٔمِس حفاظتُک؟ ژےٚ چھُتھ تٔمۍ سٕنٛز حفاظت پانے پننیو اتھو تھوٚد تُجمٕژ۔ مسجد چھُکھ 500 رۄپیہِ سوزان، أمِس کٔرۍزیو دُعا۔ بہٕ کیٛاہ کرٕ تٔمِس حفاظتُک دُعا؟ کوٗر چھِ چندی گڑھس منٛز، کوٗر چھِ لدھیانہس منٛز، کوٗر چھِ دِلہِ منٛز پران۔ نہ مٲلۍ سٕنٛز نظر، نہ بٲے سٕنٛز نظر۔ ییٚتہِ کورٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز نظر ٲسِتھ خطرٕ آسان۔ ژےٚ کٔرٕتھ کوٗر لندنس حوالہٕ، ژےٚ کٔرٕتھ کوٗر فارن مُلکن حوالہٕ، ژےٚ کٔرٕتھ کوٗر نیٚبرِمٮ۪ن ریاستن حوالہٕ، پنجابس، چندی گڑھس، دِلہِ کٔرٕتھ ژےٚ کوٗر پنٕنۍ حوالہٕ۔ نہ نظر گُزر کٲنٛسہِ ہٕنٛز، نہ بٲے سٕنٛز، نہ مٲلۍ سٕنٛز، نہ پِترٕ سٕنٛز، کٲنٛسہِ ہٕنٛز نہٕ نظر۔ ژٕ چھُکھ گرِ چھُکھ ژٕ بڑٕ اطمینانٕچ نِندرا ترٛاوان، ادٕ کوٗر چھِ پران نیٚبرٕ۔ پتہٕ کوٗر کٕم گُل کھِلٲیِتھ چھِ یِوان تہٕ تہِ چھُ اللہ تعالیٰ ہٕے پتہٕ بہتر۔ کورِ ہُنٛد تنہا سفر کرُن۔ حجس ہیوٗ مُقدس سفر تہِ ہیٚکہِ نہٕ کوٗر تنہا کٔرِتھ۔ زٔنۍ ہیٚکہِ نہٕ حج تنہا کٔرِتھ، أمِس تتھ منٛز تہِ خاندار سٕنٛز ضروٗرت، أمِس محرم سٕنٛز ضروٗرت۔ یہِ ہیٚکہِ نہٕ عمرُک مُقدس سفر تنہا کٔرِتھ۔ تہٕ یہِ چندی گڑھُک سفر کِتھ پٲٹھۍ کرِ یہِ تنہا، یہِ چھُکھ ژٕ دیندار زانان، مےٚ چھَنہٕ خبر۔ یہِ دِلہِ ہُنٛد سفر کِتھ پٲٹھۍ کرِ یہِ چٲنۍ کوٗر ؤری وادن تنہا، تہٕ یہِ چھَنہٕ مےٚ خبر کینٛہہ۔ سانہِ کورِ چھَنا بنگلہ دیشس منٛز پران؟ سانہِ کورِ چھَنا قزاقستانس منٛز ڈگری کران؟ سانہِ کورِ چھَنا باقٕے ممٲلکن منٛز گٔژھِتھ بجہِ بجہِ ڈگری کران؟ 4 ؤرین، 5 ؤرین مٲلۍ سٕنٛدیو نظرو دوٗر، بٲے سٕنٛدٮ۪ن نظرن دوٗر۔ اصل ژےٚ چھُتھ پننہِ کورِ پنٕنۍ حفاظت پانے تھوٚد تُجمٕژ۔ مسجد 500 رۄپیہِ سوزنہٕ سۭتۍ، درسگاہس 500 رۄپیہِ سوزنہٕ سۭتۍ، مولوی صٲبس فون کرنہٕ سۭتۍ، أمِس حظ کٔرۍزِ دُعا، میون دُعا کیٛاہ کرِ؟ کورِ ہُنٛد تنہا سفر کرُن، یہِ تہِ بنیو جنسی تشددُک اکھ بوٚڑ سبب اکھ۔ نٮ۪بر گٔے کوٗر، کٲنٛسہِ ہٕنٛز چھَنہٕ نظر کِہیٖنۍ کورِ، وۄنۍ کَتہِ چھے ژےٚ پَے چٲنۍ کوٗر کَتہِ چھِ وۄتھان تہٕ کَتہِ چھِ بیٚہوان؟ اَتھ کَتھِ منٛز کۭژاہ حقیٖقت آسہِ، مگر یِم اَسہِ نِش رپورٹس چھِنہ نٮ۪برٕ پٮ۪ٹھ یِوان پننیو باین ہٕنٛدۍ ذٔریعہٕ، کینٛہہ بٲے وٕچھ مےٚ سیوٚد پنُن سیٖنہٕ ژٹان، دپان، أسۍ حظ چھِ وٕچھان کٲشرِ کورِ، یِم حظ چھِ شامن آسان کتہِ؟ یِم حظ چھِ شامن آسان سینما گرن منٛز، وۄپرن سۭتۍ، غٲرن سۭتۍ۔ اگر حظ أسۍ کینٛہہ ونہوکھ، یِم حظ چھِ نال ولان اورٕ، دپان، تۄہہِ چھو پنٕنۍ قبر، اسہِ چھِ پنٕنۍ قبر، سٲنِس مہٕ سٔنِو۔ مگر اسہِ حظ چھِ بحیثیت کٲشُر، بحیثیت مسلمان گۄڈٕ، پتہٕ بحیثیت کٲشُر، اسہِ حظ بڑٕ تکلیف گژھان۔ یِہنٛدٮ۪ن مالٮ۪ن ؤنۍتو، ژےٚ چھَتھ کوٗر تنہا سفرس ترٛٲومٕژ، پتہٕ چھُکھ نتیٖجہٕ تہِ پانے وٕچھان، پتہٕ چھُکھ دپان، میٲنۍ کوٗر کیازِ بنے جنسی تشددٕچ شکار؟ یہِ چھُ ساروی کھۄتہٕ بوٚڑ وجہ۔ ییٚلہِ نہٕ حجس أمِس تنہا گژھنس اجازت، ییٖژاہ بٔڑ عبادت۔ تہٕ بنگلور یہِ ڈگری تنہا کرنس اجازت کٔمۍ دیُتُے ژےٚ؟ یہِ چھُ جنسی تشددُک بیٛاکھ اکھ بوٚڑ سبب اکھ۔ کوٗر چھُ کالج پران، أمِس چھُ 2 بجہِ چھُٹی۔ وٕچھِو، مول چھُنہٕ امہِ حوالہٕ حساس کِہیٖنۍ، کیٛازِ یہِ چھُنہ پانہٕ کامہِ آورومُت بِچور۔ کورِ چھُ کالج گژھان 2 بجہِ چھُٹی، گرٕ چھُ یہِ واتان شامن 8 بجہِ۔ یہِ مول چھُنہٕ زانٛہہ أمِس پرٛژھان، اگر ژےٚ 2 بجہِ چھُٹی گٔیی، 3 بجے تام گٔژھکھ ژٕ گرٕ وٲژمٕژ آسٕنۍ۔ 3 بجے تام گٔژھکھ ژٕ گرٕ آسٕنۍ وٲژمٕژ۔ کوٗرِ وٕنکٮ۪س بجے 6، 7 یا 8، ژٕ کتہِ ٲسٕکھ 4 گنٹن؟ تُہۍ نوگامٕکۍ تہِ ٲسِو یِم چیٖز واریاہہِ لٹہِ وٕچھان، رۄبہٕ سٕنٛزٕے درٕے۔ کوٗر نیران گرِ سکوٗل، سکوٗل نہٕ گژھان۔ کوٗر نیران گرِ کالج، کالج نہٕ گژھان کینٛہہ۔ لڑکہٕ نیران سکوٗل، کالج، یونیورسٹی، یہِ چھُنہٕ یونیورسٹی گژھان کینٛہہ، کالج گژھان کینٛہہ۔ یہِ کوٚت گژھان؟ پارکن منٛز، ہوٹلن منٛز۔ اصل زِنا کرُن چھُ ییٚتہِ سہل، نکاح کرُن چھُ مُشکل۔ یہِ چھُ تیُتھ معاشرٕ، یہِ چھُ تیُتھ خراب گوٚمُت معاشرٕ، ییٚتہِ چھُ نکاح کرُن مُشکل۔ دیٖتو 10 لچھ، نکاحٕے گژھِ نہٕ۔ دیٖتو 5 لچھ، نکاحٕے گژھِ نہٕ۔ 500 پٮ۪ٹھ گژھِ زِنا۔ تَمہِ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ پرٛایویسی ضروٗرت، بس۔ پہلگام گوٚو، گُلمرگ گوٚو، کۄکرناگ آو، اچھول آو، ہوٹل کمرٕ کوٚرُن بُک، 500 دِتِن أمِس راتس کِراے۔ أمِس چھُ پتہٕ اَمہِ پتہٕ اختیار، بدکٲری کریا، کیٛاہ کریا، وٕچھان چھُ ذاتِ ذوالجلال حضرتِ۔ گوٚو، 500 پٮ۪ٹھ چھِ ژےٚ صرف پرٛایویسی میلان، پرٛایویسی میلے ژٕ ہیٚککھ بدکٲری کٔرِتھ، مگر 5 تہٕ 10 لچھن پٮ۪ٹھ ہیٚککھ نہٕ نکاح کٔرِتھ۔ یہِ چھُ افسوس سانہِ خٲطرٕ، سونٛچنُک مقام چھُ سانہِ خٲطرٕ۔ دپان جنسی تشددُک وجہ کیٛاہ چھُ؟ یہِ چھُ جنسی تشددُک ساروی کھۄتہٕ بوٚڑ وجہ۔ 2 بجہِ چھے کورِ چھُٹی، یہِ چھِ شامن 8 بجہِ یِوان گرٕ۔ ژےٚ ییٚلہِ نہٕ زانٛہہ پرٛژھتھسٕے، أمِس تہِ چھُ باسان مےٚ چھِ ڈیٖٹھ۔ نیٚچوِس گٔے 2 بجہِ کالجہِ چھُٹی، ژٕ چھُکھ نہٕ أمِس پرٛژھنٕے۔ ییٚلہِ نہٕ ژےٚ نواب صٲبس پرٛژھتُے شامن، ژٕ کتہِ اوسُکھ؟ نواب تہِ چھُ، یہِ چھُ دۄہس یارن سۭتی آسان، ڈُنجہِ ماران، گہے اکہِ طرفہٕ تہٕ گہے بیٚکہِ طرفہٕ۔ پتہٕ چھُکھ ژٕ وٕچھان، پتہٕ کٕم گُل چھِ کھِلاوان یِم بچہِ۔ میانیو عزیزو، جنسی تشدد یُس معاملہٕ چھُنہ، یہِ چھُ تیز رفتٲری سان بڑان۔ تۄہہِ چھا باسان سٲنۍ کٔشیٖر چھےٚ اَمہِ نِش محفوٗظ؟ سٲنۍ کٔشیٖر چھَنہٕ اَمہِ نِش محفوٗظ، سٲنۍ کٔشیٖر چھَنہٕ اَمہِ نِش محفوٗظ کینٛہہ۔ تۄہہِ چھَنہٕ پتہ ییٚتہِ کۭژاہ بٔچی چھِ تِم، یِم جنسی تشددٕچ شکار چھِ، پتھ کُن گٔمژٕ، یِم وٕنکٮ۪س گژھان چھِ موجوٗدٕ دورس منٛز تہِ۔ وٕنکٮ۪س پریزنٹس منٛز یِم جنسی تشددٕچ شکار چھِ بٔچی گژھان۔ تۄہہِ کیٛاہ خبر چھُو؟ أسۍ چھِ خوابِ غفلتس منٛز بِہِتھ۔ گٔژھِو دۄہے دۄہے کھٔسۍزیو پہلگام، پتہٕ وٕچھزیو پہلگامٕچ حالت، گُلمرگہِ ہٕنٛز حالت، کۄکرناگٕچ، ویرناگٕچ، اچھولٕچ حالت۔ أسۍ چھِ دپان، روٗد کیٛازِ گوٚو بنٛد؟ گرمی کیٛازِ زیادٕ؟ فصلس کیٛازِ بے برکتی؟ ژوٗنٛٹھٮ۪ن کیٛازِ بے برکتی؟ تُہۍ پٔرِو رۄبس کُن شُکُر، دٔپِو، وُنہِ تہِ چھُ اللہ تعالیٰ آسمان پٮ۪ٹھ اَسہِ رِزق عطا، أسۍ چھِنہٕ اَتھ لایق کینٛہہ۔